السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بچو، أسۍ چھِ آز پران ژوٗرمہِ جمٲژ ہُنٛد اردو۔ پیج نمبر 16، صفہٕ نمبر 16، صفہٕ نمبر 16، پیج نمبر 16۔ آز چھُ اَسہِ پَرُن نوٚو سبق، درخت کی پکار۔ سبقَس چھُ ناو درخت کی پکار۔ اگر تُہۍ پننہِ کِتابہِ پٮ۪ٹھ تہِ وٕچھِو، درخت کی پکار۔ پٮ۪ٹھ کَنۍ لیکھِتھ فرنیچر، بوسیدہ، آنکھ لگنا، آلودگی۔ فرنیچر یعنی فرنیچر چھِ وَنان یُس اَسہِ آسان چھُ، کُرسی وغیرہ، ٹیبل وغیرہ، اَتھ سۭتۍ چھِ، یا بیڈ چھُ آسان، اَتھ سۭتۍ چھِ وَنان فرنیچر۔ بوسیدہ گوٚو دۄدریومُت، یُس دۄدریومُت آسہِ، بوسیدٕ گوٚمُت۔ آنکھ لگنا گٔے سُہ نیٚنٛدرِ ڈِگِس گژھٕنۍ، یعنی نیٚنٛدٕر پیٚیہِ، آنکھ لگنا۔ آلودگی، آلودگی گٔے گنٛدگی، خراب، یعنی ناصاف۔ درخت کی پکار، یِہوٚے چھُ مےٚ بورڈَس پٮ۪ٹھ لیوٚکھمُت، یِہوٚے پَرو أسۍ گۄڈٕ۔ حامد چھٹی کے روز اپنے دوستوں کے ساتھ میچ کھیلنے کے لیے میدان میں پہنچا۔ سبھی ساتھی جمع ہوئے، کھیل شروع ہوا، کھیل شروع ہوا۔ کھیل شروع ہوا۔ حامد بھی کھیل میں مست ہو گیا۔ کھیل ختم ہوتے ہی سبھی دوستوں نے اپنے اپنے گھر کا رخ کیا۔ حامد بھی تھکا ہارا گھر واپس جا رہا تھا کہ راستے میں ایک خوبصورت سایہ دار درخت پر نظر پڑی۔ ذرا دیر آرام کرنے کے لیے وہ درخت کے ساتھ ٹیک لگا کر بیٹھ گیا۔ وۄنۍ پَرو أسۍ اَتھ معنی، ٹھیٖک؟ یعنی اَتھ دِژ مےٚ تۄہہِ تعلیٖم، یہِ گژھِ تۄہہِ مگر کیٛاہ؟ یاد تہِ گژھُن تہٕ پَرُن تہِ تَگُن تہٕ لیکھُن تہِ تَگُن۔ أسۍ پَرو ییٚتٮ۪تھ۔ حامد چھٹی کے روز اپنے دوستوں کے ساتھ میچ کھیلنے میدان میں پہنچا۔ دَپان حامد اوس أکِس لٔڑکَس ناو، حامد اوس أکِس لٔڑکَس ناو۔ یِتھ کٔنۍ تُہۍ تہِ چھِو گژھان گِنٛدنہِ، یِتھَے کٔنۍ اوس یہِ حامد، یہِ تہِ گوٚو گِنٛدنہِ۔ دَپان حامد چھُٹی دۄہ ہسا حامد گوٚو اپنے دوستوں کے ساتھ، پننٮ۪ن دوستن سۭتۍ، کھیلنے کے لیے میدان، سُہ ووت مٲدانَس منٛز۔ دَپان حامد ہسا ووت چھُٹی دۄہ گِنٛدنہٕ خٲطرٕ پننٮ۪ن دوستن سۭتۍ مٲدانَس منٛز۔ مٲدانَس منٛز ووت گِنٛدنہٕ خٲطرٕ۔ یِتھ کٔنۍ تُہۍ چھِو گِنٛدنہِ گژھان یا چھُٹی پَتہٕ چھِو تُہۍ گِنٛدنہِ گژھان یا چھُٹی دۄہ تہِ چھِو گِنٛدنہِ گژھان، یِتھَے کٔنۍ گٔے یہِ تہِ گوٚو پننٮ۪ن دوستن سۭتۍ مٲدانَس منٛز گِنٛدنہِ، ووت مٲدانَس منٛز۔ سبھی ساتھی جمع ہوئے، دَپان سٲری سٲتھی، یِتھ کٔنۍ تُہۍ چھِو سٲری گژھان جمع، باقی سٲتھی چھِ تۄہہِ آسان، پَتہٕ چھِو تُہۍ پانہٕ ؤنۍ گِنٛدان، یِتھَے کٔنۍ گٔے یِم سٲری سٲتھی جمع۔ کھیل شروع ہوا، گِنٛدُن گوٚو شروع، گِنٛدُن گوٚو شروع۔ حامد بھی کھیل میں مست ہو گیا۔ حامد تہِ گوٚو گِنٛدنَس منٛز مست۔ یِتھ کٔنۍ تُہۍ چھِو مست گژھان، اَڑٮ۪ن چھُ پَتہٕ بَتہٕ کھیوٚن تہِ مٔشتٕے گژھان، باقیَن کامٮ۪ن ہُنٛد چھُنہٕ سوالٕے۔ یعنی یہِ تہِ گوٚو مست، گِنٛدنَس منٛز گوٚو مست۔ یعنی گِنٛدنَس چھُ یِوان زیادَے مَزٕ، گِنٛدنَس چھُ یِوان زیادَے مَزٕ۔ پَرنَس چھُنہٕ تۄہہِ تیوٗت مَزٕ یِوان کینٛہہ، مگر پَرنَس تہِ گژھِ مَزٕ یِوان۔ گِنٛدُن چھُ آسان گِنٛدنہٕ وِزِ گِنٛدُن، پَرُن گوٚو پَرنَس، تَتھ گٔے پَنٕنۍ اہمیت تہٕ پَرنَس گوٚو پَنُن۔ اِسلیے تُہُنٛد فوکَس، یعنی ٹایم ٹیبٕل بَناوُن، گِنٛدنہٕ وِزِ گژھِ گِنٛدُن، پَرنہٕ وِزِ گژھِ پَرُن۔ تھوڑا گژھِ گِنٛدُن تہِ گژھِ، گِنٛدُن تہِ چھُ ضروٗری، مگر پَتہٕ گژھِ نہٕ گِنٛدنَس سۭتۍ مَست گژھُن، پَتہٕ گژھِ نہٕ اوٗرۍ روزُن کِہیٖنۍ، پَتہٕ گژھِ بَتہٕ کھیوٚن تہِ مٔشتٕے، پَرُن تہِ مٔشتٕے، گَرٕ تہِ مٔشتٕے، تہِ گژھِ نہٕ کَرُن کِہیٖنۍ، نہ، بلکہِ اَتھ تہِ گژھِ ٹایم ٹیبٕل بَناوُن، تَمی ٹایم ٹیبٕل حِساب گژھِ گِنٛدُن تہِ۔ کھیل ختم ہوتے ہی سبھی دوستوں نے اپنے اپنے گھر کا رخ کیا۔ دَپان یُتھُے گِنٛدُن گوٚو ختم، یعنی یِمو مۄکلو گِنٛدِتھ، میچ اوس، سُہ مۄکلو یِمو گِنٛدِتھ۔ دَپان سٲری درٛاے پَن پنٛنِس، ساروِیو کوٚر پَن پَنُن گَرٕ کُن رُخ، یعنی سٲری درٛاے پَن پَنُن گَرٕ کُن۔ حامد بھی تھکا ہارا گھر واپس جا رہا تھا۔ دَپان حامد تہِ ہسا اوس تھوٚکمُت اوس، یعنی گِنٛدنَس ٲسۍ سٲری آسان تھٔکمٕتۍ۔ ظٲہِر چھُ، تۄہہِ چھُو پَتہ، ییٚلہِ تُہۍ چھِو گِنٛدان، پَتہٕ چھِ آسان تھٔکمٕتۍ، نہ، تھکاوَٹھ چھِ یِوان۔ دَپان یہِ تہِ ہسا اوس تھوٚکمُت اوس، یہِ تہِ اوس گَرٕ کُن پَکان۔ کہ راستے میں ایک خوبصورت سایہ دار درخت پر نظر پڑی۔ وَتہِ وَتہِ پیٚیہِ أمِس أکِس شہجار کُلِس، یعنی أکِس خوٗبصوٗرت، یعنی سایہ دار، یُس شہجار اوس دِوان کُل، تٔتھۍ کُن پیٚیہِ أمِس نظر، یعنی تَتھ اوس شُہُل، تَتھ کُلِس تَل اوس شہجار۔ ذرا دیر آرام کرنے کے لیے وہ درخت کے ساتھ ٹیک لگا کر بیٹھ گیا۔ دَپان أمۍ دوٚپ، بہٕ ترٛاوٕ أتھۍ سۭتۍ تھوڑا آرام۔ أمۍ ترٛوو اَتھ درخت سۭتۍ، أمۍ ترٛوو اَتھ کُلِس سۭتۍ ڈَکھ۔ أمۍ دوٚپ، بہٕ کَرٕ تھوڑا، تہٕ یعنی بہٕ چھُس تھوٚکمُت، تھوڑا ترٛاوٕ بہٕ آرام۔ أمۍ ترٛوو اَتھ کُلِس سۭتۍ ڈَکھ۔ اَتھ کُلِس سۭتۍ ترٛووُن ڈَکھ۔ تہٕ یہِ تھٲیزیو، یعنی اَتھ تام پوٚر اَسہِ آز، اَمہِ پَتہٕ پَرو أسۍ اِنشاء اللہ صُبحَس۔ بہٕ دِمہٕ تۄہہِ بیٛاکھ تعلیٖم۔ حامد چھٹی کے روز اپنے دوستوں کے ساتھ میچ کھیلنے کے لیے میدان میں پہنچا۔ سبھی ساتھی جمع ہوئے۔ کھیل شروع ہوا۔ حامد بھی کھیل میں مست ہو گیا۔ کھیل ختم ہوتے ہی سبھی دوستوں نے اپنے اپنے گھر کا رخ کیا۔ حامد بھی تھکا ہارا گھر واپس جا رہا تھا کہ راستے میں ایک خوبصورت سایہ دار درخت پر نظر پڑی۔ ذرا دیر آرام کرنے کے لیے وہ درخت کے ساتھ ٹیک لگا کر بیٹھ گیا۔ اَتہِ گژھِ تۄہہِ پَرُن تہِ تَگُن تہٕ لیکھُن تہِ تَگُن۔ اَتہِ پَرو اِنشاء اللہ صُبحَس۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔